اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم بیٹھو بچو کلاس ایٹ سبجیکٹ کشمیری سب کچھ ناؤ ہوائی جہاز بیٹھو بچو تحسو یاد کی رات پور ایسا پیراگراف آز پر اس امک دویم بسم اللہ الرحمن الرحیم امک تجرب کور سار ویو برو فرانس کیو دویو بایو تمو گوند أکس مضبوط غبارس سۭتۍ اکھ ٹوکر ٹوکری منٛز بیٚہنووُکھ اکھ کٹھ اکھ کۄکُر اکھ بطُخ یہِ مضبوط غبار کھوٚت یہِ غبار ہیٚتھ تہِ سٮ۪ٹھاہ تھوٚد ییٚلہِ اتھ غبارس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنس پٮ۪ٹھ یہِ کٹھ کۄکُر تہٕ بطُخ سٲری ٲسۍ وارٕ کار یہِ صورتہِ حال وٕچھِتھ دریو انسانس دِل غبارس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پتہٕ غبارس منٛز دزوٕنۍ نارٕ ٹیٖم تھاونہٕ وارٕ وارٕ ییٚلہِ یہِ ہایڈروجن گیس معلوٗم کرنہٕ آو پتہٕ روٗز نہٕ غبارس منٛز نار زالنٕچ تہٕ نار کِنٛگلن ہٕنٛز ضروٗرت ہایڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت آسان غبارس منٛز اوس یِہوے گیس برنہٕ یِوان ہوٲیی جہاز بننہٕ برونٛہہ یوٚدوے غبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ اما پوٚز توتہِ اوس نہٕ انسان اتھ قوبوٗہس منٛز ہٮ۪کان تھٲوِتھ غبار اوس ہواہس ماتحت آسان یور کُن ہوا چلہِ ہے تور کُن وُڑِ ہے غبار تہِ غبارس منٛز بیٚہنہٕ وٲلِس اوس نہٕ اتھ رۄخ پھِرنُک طاقت سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ پتہٕ بنوو اکھ پکھ یُس اتھ غبارس منٛز لوگُکھ یہِ پکھ چلاونہٕ خٲطرٕ آو غبارس منٛز اکھ لوٚتوے سسٹم سٹیٖم انجن لاگنہٕ امہِ سۭتۍ ہیوٚک انسانن غبارس اورٕ یورٕ رۄخ پھِرِتھ ساروِیو برونٛہہ کوٚر 1783 عیسوی منٛز غبارس منٛز بِہِتھ فرانسٕکۍ أکۍ غبار بازن بُڑو أمۍ سُنٛد ناو اوس ماوُنٛٹ گول فایر یِمن غبارن ٲس ڈاک سارنٕچ کٲم تہِ یِوان ہیٚنۍ ٹاٹھیو بچو دپان یُس یہِ ہوٲیی جہازُک تجرُبہٕ اوس کران دپان امیُک تجرُبہٕ کوٚر ساروِیو برونٛہہ فرانس کیو دۄیو بٲے بانیو تِمو گوٚنٛڈ أکِس مضبوٗط غبارس مضبوٗط گوٚو یُس مضبوٗط اوس دوٚر اوس اتھ سۭتۍ گٔنٛڈٕکھ اکھ ٹوٗکر اکھ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کٹھ اکھ کۄکُر تہٕ اکھ بطخ یہِ مضبوٗط غبار یہِ دوٚر غبار ووٚتھ کھوٚت یہِ غبار ہیٚتہِ سٮ۪ٹھاہ تھوٚد ییٚلہِ اتھ غبارس أنٛدرِم ہوا درٛاو أتی ووٚتھ وارٕ وارٕ زٔمیٖنس پٮ۪ٹھ یہِ کٹھ کۄکُر تہٕ بطخ سٲری ٲسۍ ٹھیٖک صحیح سلامت یہِ صوٗرت حال وٕچھِتھ دریو انسانس تہِ دِل تِکیازِ ییٚلہِ غبارس منٛز یِم چیٖز اورٕ صحیح سلامت ؤتھۍ تہٕ انسانس تہِ دریو دِل کہِ بہٕ تہِ ہٮ۪کہٕ اتھ منٛز ہیوٚر کھٔسِتھ تہٕ بہٕ تہِ ہٮ۪کہٕ وارٕ کارٕ واپس ؤسِتھ غبارس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پتہٕ غبارس منٛز دزوٕنۍ نار ٹینٛگ تھاونہٕ تِکیازِ ییٚلہِ اتھ غبارس منٛز گرم ہوا اوس تیٚلے ہیٚکہِ یہِ ہیوٚر تہِ کھٔسِتھ ییٚمہِ ساتہٕ اتھ ہوا منٛز مۄکلیو پتہٕ ووٚتھ یہِ وارٕ وارٕ زٔمیٖنس پٮ۪ٹھ بیٚیہِ واپس یوٚتانۍ وارٕ وارٕ ییٚلہِ ہایڈروجن گیس معلوٗم کرنہٕ آو تِکیازِ یہِ ہایڈروجن گیس یُس چھُ اَمہِ سۭتۍ چھِ یہِ چھُ گرم پتہٕ روٗز نہٕ غبارن منٛز نار زالنٕچ تہٕ نار کِنٛگل ہٕنٛز ضروٗرت تِکیازِ ییٚلہِ ہایڈروجن گیس معلوٗم سپُد تمہِ پتہٕ پیٚیہِ نہٕ اسہِ نار زالنٕچ یا اتھ منٛز نار تھاونٕچ کانٛہہ تہِ ضروٗرت کینٛہہ ہایڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت آسان وۄنۍ یُس یہِ ہایڈروجن گیس چھُ دپان یہِ ہسا چھُ آسان ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت غبارس منٛز اوس یِہوے گیس برنہٕ یِوان ہوٲیی جہاز بننہٕ برونٛہہ یوٚدوے غبار بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ اما پوٚز توتہِ اوس نہٕ انسان اتھ قوبوٗہس منٛز ہٮ۪کان تھٲوِتھ تِکیازِ انسان اوس نہٕ اتھ ہٮ۪کان پانے ہوکُن یا یوکُن رۄخ پھِرِتھ کِہیٖنۍ غبار اوس ہواہس ماتحت آسان یوکُن ہوا تیز آسہِ توکُن اوس غبار تہِ پکان تہٕ یور کُن ہوا چلہِ ہے تور کُن وُڑِ ہے غبار تہِ غبارس منٛز بیٚہن وٲلِس اوس نہٕ اتھ رۄخ پھِرنُک طاقت تِکیازِ سُہ اوس نہٕ اتھ ہٮ۪کان رۄخ پھِرِتھ کینٛہہ سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ سٮ۪ٹھاہ محنت کرنہٕ پتہٕ بنووُکھ اکھ پکھ اکھ
یُس اَتھ غُبارَس منٛز لوگُکھ یہِ پَکھ چَلاونہٕ خٲطرٕ آو غُبارَس منٛز اَکھ لۄتوَے سِٹیٖم اِنجَن لاگنہٕ. ییٚلہِ یہِ پَکھ لوگُکھ اَمہِ پَتہٕ آو اَتھ اَکھ منٛز لۄکُٹ مۄکُٹ اَکھ اِنجَن لاگنہٕ. اَمہِ سۭتۍ ہیوٚک اِنسانَن غُبارَس اورُک یور رۄپھ پھِرِتھ. ساروِیو برونٛہہ کوٚر 1783 عیٖسویَس منٛز غُبارَس منٛز بِہِتھ فرٛانسٕکۍ أکۍ غُبار بازَن وُڑو کوٚر وُڑو. أمۍ سُنٛد ناو کیٛاہ اوس؟ ماوُنٛٹ گول فایر. یِمَن غُبارَن ٲس ڈاک سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ. اَکہِ جایہِ پٮ۪ٹھ اوس بیٚکِس جایہِ یِوان ڈاک تہِ نِنہٕ. ٹٹھو بَچو آز گوٚو یِژٕے ہنا, پَگاہ پَرو أسۍ اَتھ اَمہِ برونٛٹھ کُن تہٕ باقٕے وَسلام.